فلک۔ مےٚ ما لوٚگ اَتھٕ کینٛہہ۔ کیٛازِ مےٚ تہِ چھا یُتھ لٔڑکہٕ حِصس آمُت عرفان صٲبس ہیوٗ؟ بہٕ اوسُس أمِس فاروق صٲبس دُکاندارس سۭتۍ کتھ کران۔ سُہ ہا ووٚتھ گاڑِ منٛز بۄن۔ دوٚپنم، "لالا، ٹھیٖکھٕے چھُکھا؟" پتہٕ ہا ووٚتھ دُکاندارسٕے سُہ، دوٚپنس، "ہے، یِتھ کٔنۍ یُس یُس چیٖز أمِس ٲسی ضوٚرتھ، سُہ دیٖزِ أمِس۔ یِم پونٛسہٕ تتھ واتنَے، تِم ہا دِمے بہٕ۔" ہتا لالا، کٕمہٕ کتھ چھُ کران؟ پنُن عزت ہا گوٚژھ نہٕ گِراوُن۔ یِتھ پٲٹھۍ چھُے پنُن عزت وسان۔ ژےٚ کیٛاہ گوٚے؟ ہتے کوٗرۍ، ژٕ وَن تہٕ مےٚ اکھ کتھ، ژٕ کیٛازِ چھکھ مےٚ ناراض گژھان؟ عرفان صٲب چھا اکھ تہٕ ژٕ چھَم بیٛاکھ۔ تہٕ نا لالا، کیٛاہ ناراض گژھے؟ اہنہِ کوٗرۍ، گٔیَم نا ناراض۔ تہٕ نا لالا، کر ژھۄپہٕ، کیٛاہ ناراض گژھے؟ مےٚ ہا تَگہِ پانہٕ محنت کرٕنۍ، بیٚیہِ نہ چھِنہٕ مےٚ تٔمۍ سٕنٛدۍ چیٖز ضوٚرتھ۔ اچھا، ژھۄٹراو کوٗرۍ، بہٕ ووٚنمَے زُو، ناراض نے پزِ نہٕ گژھُن۔ تہٕ نا لالا۔ مےٚ وَن تہٕ ژےٚ کوٗرۍ، ژےٚ أمۍ مٔنٛزِم یٲرۍ اوسُے کیٛاہ تام ووٚنمُت، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ نِش؟ مٔنٛزِم یٲرۍ؟ اہنہٕ گوٚبرا، ژٕ کمن گۄتن گوکھ؟ اہنہِ أمِس مٔنٛزِم یٲرِس کریٛاو مےٚ فون، تٔمۍ دوٚپنم، "فلکس چھُے سورُے پَے، ژٕ کیٛاہ چھُکھ مےٚ وَنان؟ فلکن ووٚنُے نا۔ خٲرٕے اوسا؟ دٔلیٖلے چھےٚ تہٕ چھےٚ کیٛاہ؟" اہنہٕ لالا، خٲرٕے اوس۔ مےٚ ہا آسی ژےٚ ووٚنمُت۔ یہِ ہا اوس أمِس عرفان صٲبس گوٚمُت معموٗلی ایٚکسِڈنٹ۔ مےٚ دوٚپ، اگر ژےٚ بہٕ وَنَے، ژےٚ گژھی ڈِپریشن۔ اَمے نا بہٕ ہریٚیہِ ژےٚ وَننَس۔ ہاں؟ وٕچھ تہٕ کوٗتاہ جان چھُ یہِ عرفان صٲب۔ یہِ اوٚتام یہِ مےٚ نِش اوس، أمۍ نے میانہِ شاینہِ کوٚر نہٕ۔ مےٚ چھُ لوٚگمُت۔ مگر کوٗرۍ، ژٕ تہِ نہٕ جان کِہیٖنۍ۔ تٔمِس بِچارَس اوس لوٚگمُت، توٚتَتھ تام اوس گژھُن۔ لالا، پاور کیٛاہ با آو؟ یَتھ کیٛاہ با چھُ پاورَس یہِ تہٕ گژھ۔ اَدٕ حظ، بِہِو تُہۍ، بِہِو تُہۍ۔ مےٚ چھُ تھوڑا بہت ٹینشن ہیوٗ رَژھ کھنٛڈ وٕنکیٚنَس۔ ٹھٔہرِتھ پَہَم یہِ سَمکھی ژٕ مےٚ، أسۍ کَرو کَتھ۔ بِہِو، بِہِو رۄبَس حوالہٕ۔ السلام علیکُم۔ شہنواز۔ اہن حظ۔ تَلہٕ حظ جِجیٖرا یوٗرۍ۔ رَٹھ حظ خۄجہِ صٲب، ٹٮ۪نٛگ گِلاس چھِ بٔرِتھ۔ آب چھا تازَے؟ بٔرِتھ۔ اہن حظ، آ، تازَے۔ نیر بہٕ گوٚبرا، بیٚہہ پتھر۔ عرفانس اوس نہٕ شک، ٹوٹھ کیٛاہ واتہِ گٔنِتھ۔ ہتا عرفانہٕ زٔمیٖن منٛز انان خٲلی زٔمیٖن منٛز۔ اکھ چیٖز اوسُس قٕسمت، تتہِ اوس نہٕ گٔنِتھ۔ أمِس دِوان بہٕ کھکھٕر ہیٚرِ پٮ۪ٹھ بۄن تام۔ أمِس ترِ ہے فِکرِ، یہِ کون بچہٕ چھُم ورگلومُت۔ مگر کیٛاہ کرٕ، اوس نہٕ اتہِ۔ فِکرِ تارس فِکرِ۔ یہِ چھَس نہٕ پتہ، یہِ غلام حسن کَس چھِ وَنان زٔمیٖنَس والان زٔمیٖنَس۔ زٔمیٖن تہِ گژھٮ۪س نہٕ رَٹٕنۍ۔ پٮ۪ٹھٕ وٕچھ، کوٗر تُہٕنٛز کَم خواب ٲس وٕچھان، چھِ مُلازمت ژھانٛڈان۔ ہتے کَتہِ چھَکھ ژھانٛڈان مُلازمت؟ کَڑ دٮ۪ماغ منٛز یِم خواب، کَر گَرِ کٲما واما۔ ہتا عرفانہٕ، اگر اوسُس غلام حسن، یہِ رِشتہٕ نہ دِمے نہٕ کرنہٕ، کینٛہہ دِمے نہٕ کرنہٕ۔ شُکر بنی میانہِ خۄدایہِ، توتہِ چھُنہٕ یہِ مٔنٛزِم یہِ لالَس ووٚنمُت۔ بہٕ چھَس دَپان، اگر یہِ مٔنٛزِم یہِ لالَس وَنہِ ہا، یہِ لالہٕ کَتہِ زَرِ ہا؟ ہاے خۄداے، وۄنۍ ژٕ مےٚ یہِ پنٛنہِ چشمہٕ ژےٚ۔ مگر عرفان، ژٕ کر تہٕ وۄنۍ اَمہِ کھۄتہٕ، ژٕ پَکھ تہٕ وۄنۍ لالَس پَتہٕ پَتہٕ۔ توتہِ نہ گژھِ نہٕ چون تہٕ میون رِشتہٕ، کیٛازِکہِ یُس داغ ژٕ مےٚ دیُتُتھ، سُہ نہ ژَلی نہٕ فلکَس۔ بیٚیہِ دیٛانَے تھَمہٕ تانہٕ، تِم تانہٕ چھِم ییٚتٮ۪ن کھٔنِتھ۔ ترٛاوَے تیٖل یَتھ اَنَے بہٕ۔ لالا، ہتا لالہٕ۔ کیٛازِ کوٗر؟ ژےٚ مےٚ ٲدۍ وَنیٛاوٕے، دوٚپمَے تِلہٕ بوتل أنۍ زِ اَپٲری۔ وۄنۍ کیٛاہ ترٛاوٕ بہٕ یَتھ ژھٕنِتھ؟ ژٕ وٕچھ، یَتھ چھُ تیٖل، یہِ چھُ تِلہٕ ٹیٖن خٲلی۔ ژےٚ ووٚنمَے زُو، اَہنہِ کۭژاہ پریشٲنی تھاو۔ اَہنہِ مےٚ چھِ پریشٲنی پٮ۪ٹھ پریشٲنی۔ روٗدُم نہ یاد کوٗرۍ، کِہیٖنۍ چھُنہٕ پَرواے، اَدٕ کیٛاہ، بہٕ گژھٕ وُنۍ، بہٕ دِمَے ژےٚ تِلہٕ ٹیٖن أنِتھ۔ نہ، ٲدۍ ووٚنُے ژےٚ مےٚ، وۄنۍ کیٛاہ ترٛاوٕ بہٕ یَتھ سِنِس؟ وٕنکٮ۪ن چھُ پاوَر تہِ چَلان، یَتھ پٮ۪ٹھ چھا پاورَس پٮ۪ٹھ بَروسہٕ؟ ہتے، بہٕ ہا آسہٕ اورَے۔ مےٚ چھِ اَکھتُے نوٚمَن زنٛگَن دَگ۔ اَدٕ کیٚنٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ دِمَے أنِتھ۔ کِہیٖنۍ نہ، لالا، بیٚہہ ژٕ۔ بیٚہہ پتھر۔ ہے، وَلہٕ بہٕ ہا دِمے أنِتھ۔ ہے نا، بیٚہہ ژٕ پتھر۔ مےٚ لگن 5 مِنٹ۔ ہے، دَپان ہے چھَکھ، اَتہِ چھُم نہٕ کِہیٖنۍ۔ اَتہِ نہ چھُنہٕ تیٖل، مےٚ لگن 5 مِنٹ۔ اچھا، ژےٚ لگی ٹایم۔ اچھا، ژٕ بیٚہہ، ژٕ کر وٕشنیر، کانٛگٕر چھے؟ ہے، وَلہٕ کینٛہہ نہ چھُنہٕ کانٛگرِ ہُنٛد، یی ژٕ اورَے۔ رَٹ کانٛگٕر، کر وٕشنیر۔ بہٕ یِمہٕ اورَے۔ ہتے کوٗری ووٚن مےٚ زُو، اَن ژٕ ہَلَس تِلہٕ بٲتل۔ نیری، یہِ چھِ رۄپیہِ 1000، نیری اَن تِلہٕ بٲتل ژٕ ہَلَس۔ گژھ۔ اَدٕ لالا۔ دٔستی۔ بہٕ گژھے لالا۔ نیرِ دٔستی یی زِ ووٚن مےٚ۔ پَتہٕ سا تھٲیزِ نظر۔ اَدٕ کینٛہہ نہ چھُنہٕ پَرواے، نیرِ۔ بہٕ یِمَے جلدی، ژےٚ چھُے ٹایم لگان۔ یَتھ ووت نٮ۪مازِ ٹایم تہِ۔ بہتر چھُ اَتھٕ بُتھ چھَلُن، نٮ۪مازِ سجدہ دیُن۔ دِو، اللہ تعالیٰ تہِ کَرِ اَسہِ تہِ رحم۔ اَدٕ سا پانہٕ، ییٖتِس کالَس یی کوٗر تہِ اورٕ، بہٕ چھَلہٕ یوٗت کال بُتھا وُتھا، نٮ۪مازِ سجدٕ دِمو، أتی گژھِ ٹھیٖک۔ بہٕ چھَس دَپان، دُرے کیٛاہ چھُ أمِس عرفانَس؟ اَکھ زبان میٛٲنِس مٲلِس نِش، بیٛاکھ زبان أمِس پیٚترَس نِش۔ ہتا عرفان، پامہٕ دِوان دِوان ہا کٔرتھم گٔدۍ۔ مےٚ گژھِ ہا مٔشِتھ یِم چانہِ پامہٕ۔ مےٚ حظ چھے کھٔنِتھ یِم پامہٕ۔ بیٚیہِ کیٛاہ سوٗزنم پیٚتر؟ غریٖب حظ چھَس بہٕ۔ مگر بہٕ نہ ترٛاوٕے نہٕ پنٕنۍ پژھ پتھر۔ وۄنۍ ہا وٕچھکھ ژٕ پانے، فلک کیٛاہ کرِ، کوٚت واتہِ۔ بیٚیہِ اگر گردن گژھِ جُکاوٕنۍ، سۄ گژھِ جُکاوٕنۍ صرف أمِس رۄبس نِش۔ دُنہِکٮ۪ن لوٗکن نِش چھُنہٕ مِلان کِہیٖنۍ۔ گٔے بٔلۍ دُنہِکۍ لوٗکھ۔ کیٛاہ بہٕ گژھِ ژیر۔ اے خۄدایا۔ فلک۔ یپٲرۍ حظ، ژےٚ چھُے حظ بوزنہٕ یِوان؟ واتان چھُ ہُپٲرۍ۔ ہتاے فلک، یہِ ہتا حظ کیٛاہ حظ، کیٛاہ گوٚو؟ ہتاے بہٕ حظ چھُس عرفان۔ یہِ گۄڈٕ بوز فلک، فلک گۄڈٕ بوز کتھ، گۄڈٕ بوز کتھ۔ کیٛاہ کتھ وٕچھِنۍ؟ ژٕ نہ چھُکھ نہٕ یورُک بوزٲنی کینٛہہ، بس سیوٚدُے چھکھ ژلان۔ مےٚ کیٛاہ چھُ چون بوزُن؟ وۄنۍ چھُے نہٕ بوزُن ژےٚ کِہیٖنۍ۔ کیٛاہ بوز چون؟ ژٕ کتہِ بوزکھ وۄنۍ؟ کیٛاہ بوز چون؟ ژےٚ تھوٚوتھٕ تتھ لایق؟ ہتا کیٛازِ تھوٚو مےٚ تتھ لایق؟ کیٛاہ مطلب؟ مےٚ کیٛاہ کوٚر تیوٗتاہ؟ وۄنۍ کۭژاہ خجل زدی کرناوٕ ہم؟ وُنہِ چھُیا کینٛہہ پَرٕ، چھُیا بیٚیہِ کینٛہہ؟ مےٚ وَن کیٛاہ چھُے پَرٕ؟ فلک، کم کتھ چھکھ کران؟ ہتے بہٕ چھُس اصل کران، مےٚ چھُ وۄنۍ اصلس کھوٚر۔ مےٚ کۄسے خجل زدی کٔرٕے ژےٚ؟ تہٕ ژٕ کمے کتھ چھکھ کران؟ بہٕ گوس وۄنۍ پریشان، بہٕ گوس وۄنۍ پاگل۔ مےٚ نہ چھِ تران فکرِ، ژےٚ کیٛاہ چھُے یتھ یِمن کاڑٮ۪ن منٛز؟ ہتے عرفان، ژٕ چھُکھا ونان خجل زدی؟ یُتُے یوت نہٕ کینٛہہ، اکھ کرنٲوتھم خجل زدی، بیٚیہِ دیٛانٲوتھم پامہٕ۔ ژےٚ اگر یی اوسُے نہ کرُن، ژٕ ؤنۍ زِ مےٚ فونسٕے پٮ۪ٹھ۔ بیٚیہِ نہ عرفان، اگر ژےٚ یی اوسُے کرُن، تور کیٛازِ سوزِتھ گرٕ مےٚ؟ پانے کٔرۍزِ فون، پانے دیٖزِ پامہٕ۔ فلک، ژٕ کم کتھ چھکھ کران؟ مےٚ نہ چھُنہٕ تران فکرے۔ ہتے عرفان، مےٚ اوس نہٕ ژےٚ سۭتۍ محبت کوٚرمُت یِم کتھٕ بوزنہٕ خٲطرٕ۔ ہتے عرفانن نہ چھُنہٕ زٕہٕنۍ سوٗنٛچمُت فلک چھےٚ غریٖب۔ ہتے ژٕ کمے کتھ چھکھ کران؟ بہٕ چھُس دۄہ کھۄتہٕ دۄہ نوٚوُے بوزان۔ بیٚیہِ تہِ فلک، مےٚ چھُ دِلہٕ سۭتۍ ژےٚ سۭتۍ محبت کوٚرمُت۔ مےٚ نہ چھُنہٕ محبت کوٚرمُت چانہِ غریٖبی یا امیٖری وٕچھِتھ۔ فلک، عرفان نہ چھُے نہٕ یُتھ۔ ژےٚ کُسٕے چھِ یِم کتھٕ ونان؟ ہتا کر ژھۄپہٕ، مےٚ ما لاگ یِم ٹُنٛگہٕ پھیرِ۔ یہِ ژےٚ کرُن اوسُے تہِ ہا کرنووُتھ ژےٚ۔ وۄنۍ نہ یی نہٕ فلک چٲنِس بٹولس منٛز۔ ہتے فلک، مےٚ کم بٹولہٕ دِتی ژےٚ؟ عرفان نے اوس نہٕ زٕہٕنۍ بے وفا، نہ روزِ بے وفا۔ مگر یہِ قصوٗر مہ دِ مےٚ فلک۔ عرفانن چھِ زندگی ژےٚ پتہٕ فدا کٔرمٕژ۔ فلک، یِمو کتھو چھِ مےٚ بدن دزان۔ پنٕنۍ زندگی ہے کٔر مےٚ ضایع۔ مگر وٕنکیٚس اگر ژےٚ بہانے تہِ بناوُن چھِ، سیوٚدُے ؤنۍ زِ ہم، مگر یِم بہانہٕ مہٕ بناو مےٚ نِش۔ اوہو۔ ودُن، آز چھُ مےٚ ودُن ہاوان۔ بیٚیہِ تہِ وَنَے نا اَکھ کَتھ، أمیٖر چھُ شوٗبان أمیٖرسٕے۔ یَپٲرۍ ژٕ چھُکھ نا سُے عرفان، ییٚمۍ مےٚ نِش ژوٗرِ تھوٚو سورُے۔ ژےٚ پٮ۪ٹھ کَرا بہٕ وۄنۍ اعتبار؟ ہو، بیٚیہِ چھے ڈاکٹر صوبیا، نیر کر تٔمۍ سٕے سۭتۍ۔ بیٚیہِ ژےٚ پٮ۪ٹھ بھروسہٕ کٔرۍ کٔرۍ گٔے مےٚ یہِ زندگی تباہ۔ وۄنۍ کرا بہٕ ژےٚ پٮ۪ٹھ بھروسہٕ؟ ہتے فلک، تتھ چھُم خۄدا گواہ۔ مےٚ نہ چھُنہٕ ژےٚ نِش کٕہٕنۍ تہِ چیٖز چھُپومُت۔ نہ اوسُس بہٕ ژےٚ سۭتۍ دغٲیی کران۔ سۄ چھُ رۄبٕے زانان۔ بیٚیہِ نہ چھُنہٕ مےٚ تہِ تران فِکرِ۔ خبر دُنیاہَس منٛز کوٚرا مےٚ یوت محبت۔ میٲنِس ییٚتِس محبتَس کیٛازِ لٔگۍ سٲری پتہٕ؟ یپٲرۍ مےٚ نہ چھَنہٕ چٲنۍ دٔنٛدٕر بوزٕنۍ۔ بیٚیہِ کوٚرتھَن ییٚتہِ گام جمع۔ ییٚتہِ چھِ سٲری وٕچھان۔ بیٚیہِ وَنَے نا اَکھ کَتھ، أمیٖر لَگہِ أمیٖرسٕے، غریٖب لَگہِ غریٖبسٕے۔ بیٚیہِ یُس میون گَرٕ سوٗزتھَن نا، تٔمۍ سٕے سۭتۍ بَناو گیم۔ مےٚ ترٛاو یَلَے۔ ہتے فلک، فلک۔ دُبارٕ کٔر فلک، یپٲرۍ بوز کتھ، فلک۔ بس۔ کینٛہہ نہ تہِ وَنہِ نہٕ غنی یہِ رِشتہٕ کرنہٕ گٔے، تیٚلہِ چھُم نہٕ غلام حسن ناو۔ اگر نہٕ فِکرِ تارے کتھ، بیٚیہِ وَنہٕ تٔمِس، گۄڈٕ ژَٹے بہٕ تٔتی اَتھ نیٖرِتھ۔ تورے چھُ میون ٹوٹھ آمُت۔ ہتا ٹاٹھیا، وۄنۍ ہا تارے بہٕ ژےٚ فِکرِ۔ عرفان کُس گوٚو؟ ژٕ کَمہِ طاقتہٕ گوٚکھ فلکُن گرٕ؟ وۄنۍ ہا تَگہِ مےٚ غنیَس گرٕ گژھُن، ژےٚ ہن کۄکرٮ۪ن نہ کرنہٕ بہٕ زارٕ پارٕ۔ کینٛہہ نہ تہِ وَنہِ نہٕ غنی یہِ رِشتہٕ کرنہٕ گٔے، تیٚلہِ چھُم نہٕ غلام حسن ناو۔ اگر نہٕ فِکرِ تارے کتھ، بیٚیہِ وَنہٕ تٔمِس، گۄڈٕ ژَٹے بہٕ تٔتی اَتھ نیٖرِتھ۔ ٹاٹھیا، واریاہ غلط ہا کوٚرُتھ۔ یہِ نہ چھُ۔ ہاے، اوَر فلو تہِ چھُ گوٚمُت۔ آب چھُ پٮ۪وان۔ أمِس خبر فلک چھا چٲر۔ یِتھ پٲٹھۍ آو گاڑِ منٛز رُکاونہِ بٕتھِ کَنۍ تہٕ تَلہٕ نیر۔ تِمو مۄکلے پرٛاے۔ فلک بِہی وۄنۍ ژےٚ۔ أمۍ زٲنٕس بہٕ چٲر۔ أمۍ ہٲو مےٚ بیٚیہِ پَنٕنۍ خصلت۔ أمِس چھِ پَے وَلا ہو۔ کوتاہ عزت اوسُس بہٕ أمِس ٹٲٹھِس کران، مگر اَتھ عزتس تام تھوٚو نہٕ کِہیٖنۍ۔ شاہنواز۔ اہن حظ۔ ٹوٹھ چھا ییٚتہِ؟ ٹوٹھ اوس وُنی ییٚتٮ۪ن بِہِتھ، وۄنۍ ژاو سُہ اَندَر۔ أنٛدرٕ چھا؟ اہن حظ، آ۔ ہے، ژٕ کیٛاہ کران یورٕ؟ ہتا ٹاٹھیا، بہٕ آیاس ژےٚ نِش۔ ہے، ہوٹلس پٮ۪ٹھ کیٛاہ چھُکھ؟ ہتا ٹاٹھیا، نار لوٚگا تِمن ہوٹلن۔ اِنسان اوس ہوٹلن پٮ۪ٹھ شوقن کھسان۔ ہے لوفر، ژٕ کیٛاہ بہٕ اوسُس کھسان شوقن؟ ژٕ کیٛاہ گٔے تِمن شوقن؟ تی ہا، یہِ ژےٚ پانہٕ چھے پَے۔ ہے لوفرا، ژٕ کیٛاہ مےٚ وول دول کتھ ونان؟ ژٕ ما چھِ مغزن ٹاس؟ ٹاٹھیا، مےٚ نہ چھُنہٕ مغزن ٹاس۔ ژٕ کیٛاہ ونان یِم پھِرٕ تھُر کتھٕ؟ ژٕ گوٚو نا کھُلِتھ ونان۔ ژےٚ کیٛاہ ونُن چھُے؟ یِم اگلے پہلے کتھ چھُکھ ونان؟ یژھان چھِنہٕ کینٛہہ۔ ہتا ٹاٹھیا، بہٕ نہ چھُس نہٕ وولہٕ دولہٕ کتھ ونان، بہٕ ہسا پوٚز ونان۔ بہٕ اوسُس ژےٚ پننہِ کھۄتہٕ زیادٕ عزت کران۔ ژٕ وَن تہٕ مےٚ اکھ چیٖز، ژٕ کَمہِ طاقتہٕ گوٚکھ أمِس غنیَس گرٕ؟ ژےٚ پَے اوسُے، سُہ غنی چھُ ہارٹ پیشنٹ، تٔمِس زَن گٔیاو کینٛہہ۔ پَتہٕ تِمے کمزور چھِ۔ ہے ہوٗنۍ لٔٹیا، یہِ اوسُس بہٕ سونٛچان، ییٚلہِ سُہ کمزور چھُ، یہِ چھُ بیٚیہِ رِشتہٕ کرُن۔ دٮ۪ماغس تار تار دٮ۪ماغس، بہٕ چھُس دپان، کتہِ چھے یہِ عقل؟ کٔمۍ چھے کھٮ۪مٕژ؟ یہِ اوسُس بہٕ ونان، کتہِ چھے یہِ عقل؟ دٮ۪ماغس ہتا کٲم، دٮ۪ماغس ہتا کٲم۔ یہِ چھُ بیٚیہِ رِشتہٕ۔ مےٚ چھا أتھۍ کمزور جمٲژ سۭتۍ رِشتہٕ کرُن؟ لوفرا، فِکرے چھِ مےٚ تران۔ ہتا ٹاٹھیا، کر ژھۄپہٕ۔ وِزِ وِزِ تہِ وَنَے کانٛہہ کَتھ کمزور۔ سٲری نہ چھِ اَکُے آسان۔ ژٕ چھَکھ سمجھان سٲری گژھن مے ہِوۍ آسٕنۍ۔ ہتا یَتھ دُنیاہَس منٛز چھِ أمیٖر تہٕ غریٖب۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، قارونَس کۭژاہ دولت ٲس؟ تٔمۍ نِیہِ سۄ سۭتۍ تہٕ ٲسۍ نہٕ تمام دُنیاہَن چھُے نار ووٚنمُت۔ بہٕ چھُس سونٛچان ژےٚ کیٛاہ بَنی؟ بوزا، لوفرا، کَتھ چھے آمژٕ؟ یَتھ پراپرٹی کیٛاہ بَنہِ ژےٚ؟ کَرَکھ أکِس شِکَس لَد سٕنٛدِ۔ نہ تٔمِس کُنہِ ژوٚک، نہ کانٛہہ چیٖز۔ بہٕ نہ چھُس نہٕ یَژھان یہِ پراپرٹی گژھِ بے سِمپٕز گژھٕنۍ۔ تٔمِس کیٛاہ اوس تَتہِ؟ تٔمِس چھا شِکَس تَتہِ؟ ہتا پٮ۪ٹھٕ یِمے کَتھٕ چھُکھ ژٕ کران ہر وِزِ۔ Property, property, property. تَمہِ دۄہ کَتہِ ٲس پراپرٹی، ییٚمہِ دۄہ بہٕ تۄہہِ گرِ ہیوٚر اوسُس؟ ژےٚ کَتھ ژٕ تھاو مےٚ یہِ کَتھ یاد۔ ژےٚ چھِ آز تہِ کَرُن گرِ رِشتہٕ، پگاہ تہِ۔ ہتا ٹاٹھیا، یہِ چھےٚ بُرٕ خیال۔ یہِ کٔڑۍ زِ دٮ۪ماغ منٛز۔ وۄنۍ وٕچھُکھ ژٕ عرفان اصلی روٗپ۔ مےٚ چھُ آز تہِ فلکس سۭتۍ کرُن، پگاہ تہِ کرُن۔ نیرٕ، دباو ییٚتہِ۔ ٹِکیل کٕنناوان ٹِکیل، تیٚلہِ نہ چھُم نہٕ غلام حسن ناو۔ نیرٕ۔ وۄنۍ وٕچھ بہٕ ژٕ کیٛاہ کرکھ۔ وُنیُک تام اوسُے واریاہ عزت کران، مگر وۄنۍ مۄکلیو سُہ عزت تہِ۔